نمسکار مہراج، چھُو تُہۍ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ آز چھُ 13ہِم ادھیاے۔ اوم پرماتمنے نمः۔ ہرے کرشنا۔ اتھ تریودشو ادھیایہ۔ کھیتر کھیترج्ञ وِبھاگ یوگ۔ ارجُن اُواچ۔ پرکرتِم پُرشم چیو کھیترم کھیترج्ञم ایو چ، ایتد ویدِتُم اِچھامی ج्ञानं ज्ञेयं च केशव। اَمیُک ارتھ۔ گیان بیٚیہِ گیان زانن وول اِنسان ہٮ۪تھ چیتنا شکتی ہُنٛد گیان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ کیٛاہ گوٚو شریٖر تہٕ شریٖر زانن وول، کھیتر تہٕ کھیترج یتھ گیٲنی ونان۔ زانن وٲلۍ گیٲنی اتھ گیانس کرم تہٕ کرمن ہُنٛد پھل سمجھان۔ یِتھ کٔنۍ دھرتی منٛز بیٲلِس چھُے پننِس سمیس پٮ۪ٹھ پھل میلان۔ ارجُن شری کرشنس یی وۄنۍ پرٛژھان، یۄہے گیان بہٕ تہِ زانُن چھُس یژھان۔ اَمی گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ شری بھگوان اُواچ۔ گۄڈٕنیُک، دوٚیِم تہٕ ترٛیٚیِم شلوک۔ اِدم شریٖرم کونتیہ کھیترم اِتی ابھِدھییتے، ایتد یद् ویत्थि तं प्राहुः क्षेत्रज्ञ इति तद्विदुः। क्षेत्रज्ञं च अपि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर् ज्ञानं यत् तत् ज्ञानं मतं मम। तत् क्षेत्रं यतश्च यादृक् च यत् विकारि यथा च यत्। स च यत् प्रभावः च तत् समासेन मे शृणु। اَمیُک ارتھ۔ شری کرشن چھُ ارجُنس وۄنۍ سمجھاوان، شریٖر تہٕ شریٖر زانن وول گیان۔ کھیتر وننہٕ یِوان چھُ شریٖرس، کھیترج اتھ زانن وول گوٚو۔ اتھ کھیترس کیٛاہ پرکرت چھِ آسان، بیٚیہِ کم کم بدلاو اتھ یِوان۔ اتھ شریٖر روٗپی کھیترس منٛز چھُس کھیترج بٔنِتھ بیٚیہِ جیٖواتما۔ کھیترج بٔنِتھ بٕے جیٖواتما۔ پرکرت شریٖرٕچ بیٚیہِ اتھ شریٖرس زانن وٲلِس ووٚنُکھ گیانوان۔ اَمی گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ ژوٗرِم شلوک۔ ऋषिभिः बहुधा गीतं छन्दोभिः विविधैः पृथक्। ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। اَمیُک ارتھ، کھیترٕ تہٕ کھیترگے گیانس ریشیو واریاہ کوٚرمُت چھُکھ ویاکھیان۔ ویدن منٛز ویژھنومُت چھُ تِمو، اَمی کہِ کارن بیٚیہِ بِن بِن پرٛبھاو اَمہِ گیانُک ویاکھیان پانے کران۔ 13ہمہِ ادھیایہِ منٛز چھُ کرشن بھگوان۔ پوٗنٛژِم شلوک تہٕ شیٚیِم شلوک۔ مہابھوتانیہنکار بدھ اویکتم ایو چ، اندریانی دشکم پنچ چ اندریہ گوچر۔ اچھا دیشو سکھم دکھم سنگھات چیتنا دھرتی۔ ایتت کھیترم سماسین سویکارم اداہرتم۔ پوٗنٛژمہِ تہٕ شیٚیِمہِ شلوکُک عرض۔ 24 موٗل تتوٕچ جگتٕکۍ تہٕ کھیترٕکۍ، بیٚیہِ اَمہِ چٮ۪ن کرٛیاین آدھار۔ پنچ مہابھوٗت وایو جل بیٚیہِ اگن، سۭتۍ ہٮ۪تھ دھرتی بیٚیہِ آکاش۔ بدھ بیٚیہِ اپُز اہنکار تہِ چھُ اَتھ منٛز، بیٚیہِ اویکت باوٕکۍ ترٛٮ۪نوَے گۄن۔ پانٛژن گیان اندرین منٛز چھِ آسان أچھ، کن، نس بیٚیہِ زٮ۪و تہٕ توچا۔ کرم اندریے پانٛژھ تہِ چھِ أتھۍ منٛز روزان۔ سٲری کرٛیا یِمن چھِ کرناوان۔ سٲری کرٛیا یِمے چھِ کرناوان۔ نرِ زنٛگ تہٕ کتھ باتھ کرم اندریے گٔیہِ، سۭتۍ ہٮ۪تھ گُپت انگ بیٚیہِ مل دوار۔ یِمن سارنٕے اندرین سۭتۍ روزان ہمیشہٕ پانٛژن وِشین ہُنٛد تہِ واس۔ یِم چھِ روٗپ تہٕ سپرش آسان، سۭتۍ ہٮ۪تھ مُشک، آواز بیٚیہِ سواد۔ یِمن 24 موٗل تتون رلٲوِتھ اَمہِ کھیترُک کارِ کھیتر ونان۔ اتھ کھیترس سۄکھ دۄکھ دیش بیٚیہِ یژھا کرٛیاین ہٕنٛدۍ وِکار تہِ سۭتۍ آسان۔ یِمن سارنٕے اندرین اکھ نینترک اتھ کھیترس یُس وش کٔرِتھ ہٮ۪کان۔ سوٗکشم کھۄتہٕ سوٗکشم چھُ سُہ آسان، ژھانٛڈنہٕ باپتھ من یتھ ونان۔ سُے گوٚو کھیترگ، اتھ کھیترس منٛز روزان گیان تہٕ امیُک زانن وول گیان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ سٔتِم شلوک۔ امانِتم ادمبھتم اہنسا کھیانتی آرجوم۔ امانِتم ادمبھتم اہنسا کھیانتی آرجوم۔ آچاروپاسنم شوچم ستھیریم آتم ونگرہ۔ اَمیُک عرض۔ گیان کتھ ووٚنُکھ بیٚیہِ کیٛاہ کیٛاہ گوٚو گیان؟ شری کرشن ارجنس یی وۄنۍ ونان۔ پاکھنڈُک اہنکار مٔشرٲوِتھ پانس شریشٹھ زاننٕکۍ ابھیمانُک ابھاو۔ کھما باو ون منوٲنی ہُنٛد سرل سوبھاو۔ کُنہِ قٕسمٕکہِ پرٛٲنۍ یَس نہٕ ستاو۔ نرمل بیٚیہِ شۄدِ روٗزِتھ أنٛدرٕ نیٚبرٕ، بھکتی بیٚیہِ شرٛدھایہِ سان گۄرٕ سیوا۔ شریٖر ہٮ۪تھ من بیٚیہِ اِنٛدرِیَن ہُنٛد سنٛیم، انتا کرنن ہٕنٛز درٛڈتا۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ ٲٹھِم شلوک۔ اِنٛدرِیارتھیشُ ویراگیم اہنکار ایو چ۔ جنم مرتیو جرا ویادھی دُکھ دوشو انودرشنم۔ نٔیِم شلوک۔ اسکیتا انبھِشونگः پُتر دار گرہ آدِشُ۔ نِتیم چ سمچیتتم اِشٹ انِشٹ اُپپتِشُ۔ ٲٹھمہِ تہٕ نٔیمہِ شلوکُک ارتھ۔ ایہہ لوک پرلوک کٮ۪ن بھوگن بیٚیہِ سۄکھن دۄکھن ہٕنٛز ترٛاوٕنۍ لَے تَے ماے۔ اِنٛدری ترٛپتی ہٕنٛدِ وِشین ہُنٛد تیاگ بیٚیہِ پوٗرٕ پٲٹھۍ اہنکارُک ابھاو۔ زٮ۪نہٕ مرنہٕ کٮ۪ن کشٹن مٔشرٲوِتھ بیٚیہِ بُجرٕکہِ روگن ہٕنٛدِ کشٹُک سۭتۍ ہٮ۪تھ کایایہِ ہٕنٛدٮ۪نٕے کشٹن بار بار نہ کرُن اَمِکُے ویژار۔ دَن دار شُرۍ بٲژ سۭتۍ ہٮ۪تھ گرٕ بار اَتھِ سٲرسٕے تھٲوِتھ لَیہِ ہُنٛد ابھاو۔ ترٛاوٕنۍ ممتایہِ ہٕنٛز لاچٲری، روٗزِتھ پننٮ۪ن تہٕ پردٮ۪ن سمبھاو۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 10ہِم تہٕ 11ہِم شلوک۔ مَیی چ اننیوگین بھکتیا اویبھچارِنی۔ وِوِکت دیش سیوِتم ارتیہ جن سنسدی۔ ادھیاتم گیان نیتی تم تتو گیان ارتھ درشنم۔ ایتت گیانم اِتی پروکتم اگیانم یت اتہ انیتھا۔ 10ہمہِ تہٕ 11ہمہِ شلوکُک ارتھ۔ نٮ۪تھ نِرنتر پرمیشر کرُن یاد، اٹوٹ شرٛدھایہِ بیٚیہِ بھکتی سان۔ ایکانت جایہِ پرٛزناوُن پنُن پان، ژھانٛڈُن کیول اکھ شری بھگوان۔ نمرتا سہن شیلتا بیٚیہِ اہنسا، بنُن سیٚد سادٕ ترٛٲوِتھ اہم بھاو۔ تھٲوِتھ من سنجت تہٕ ترٛٲوِتھ اہنکار، اتھ سٲرسٕے مانان چھُس بہٕ گیان۔ وِپریٖت اتھ سٲرسٕے یُس چھُ آسان، تتھ سٲرسٕے گژھِ زانُن اگیان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ ہرے کرشنا۔ یِم ہا ٲسۍ 13ہِم ادھیاے، اتھ پٔرۍ اَسہِ آز 11 شلوک۔ ہرے کرشن۔ نمسکار مہراج، چھو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیتا، یَتھ چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ یہِ چھِ 13ہِم ادھیاے۔ اَتھ پٔرۍ اَسہِ وٕنیُک تام 11 شلوک، آز پَرہوس 12ہِم شلوک۔ اوم پرماتمنے نمः۔ ہرے کرشنا۔ ज्ञेयं यत् तत् प्रवक्ष्यामि यत् ज्ञात्वा अमृतम् अश्नुते। अनादिमत् परं ब्रह्म न सत् तत् न असत् उच्यते। اَمیُک عرض۔ سمجھن یوگی پرمیشر کتھ ونان، پرم آنند دِنہٕ وول بوز سُے گیان۔ اتھ گیانس بوٗزِتھ پرٛزناوان، کٔرِتھ پرمیشر سُنٛد آہوان۔ تس انادِ سوروٗپس پرم برٛہم یتھ ونان، اپُز نہٕ ٲسِتھ پوٚز تہِ نہٕ باسان۔ اوِناشی آدِ انت ورٲے یُس پزِ اپُزِ ہیوٚر پرم برٛہم چھُ آسان۔ امہِ گیانُک ویاکھیان پانے کران 23مہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 13ہِم شلوک۔ सर्वतः पाणिपादं तत् सर्वतः अक्षिशिरोमुखं। सर्वतः श्रुतिमत् लोके सर्वम् आवृत्य तिष्ठति। اَمیُک عرض۔ سُے پرم برٛہم پرمیشر چھُ باسوُن ترٛزگتس ریٚیہِ پٮ۪ٹھ برٛہمس تام۔ تس پرمیشرس اتھٕ کھۄر بیٚنہِ تھٔر سۭتۍ ہٮ۪تھ کنہٕ تہٕ مۄکھٕ چھِ سا پرٛٮ۪تھ طرفے۔ سارنٕے جیٖون ہُنٛد آدِ شِکشک ترٛزگتس سروٕ ویاپت سُے چھُ آسان۔ اَمی گیانُک ویاکھیان پانے کران 23مہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 14ہِم شلوک۔ سرو اندریہ گُن آبھاسم سرو اندریہ وِورجِتم۔ اسکتم سرو بھرتش چیو نرگُنم گُن بھوکتృ چ۔ اسکتم سرو بھرتش چیو نرگُنم گُن بھوکتృ چ۔ اَمیُک عرض۔ سمپوٗرن اِندرِین ہٕنٛدٮ۪ن وِشین سمجھن تہٕ زانن وول سُے یوت چھُ۔ روٗزِتھ سُہ اِندرِیو ورٲے ممتا رٔہِتھ، مگر نِرگُن ٲسِتھ گۄنو سُہ بھرپوٗر۔ پالن پوشن بیٚیہِ رچھن وول سُے، سٲرِسٕے ترٛزگتس سُہ پانہٕ پالان۔ اَمی گیانُک ویاکھیان پانے کران 23مہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 15ہِم شلوک۔ بہی انتش چ بھوتانم اچرم چرم ایو چ۔ سوکشم تات تت اوِگییم دوٗرستھم چ انتِکے چ تت۔ اَمیُک عرض۔ پرم پوٚز پرم پُرُش ناراین یُس پرٛٮ۪تھ جیٖوس أنٛدرٕ نیٚبرٕ روزان، تِتھَے کٔنۍ نِرجیٖون منٛز تہِ روزان، ییٚمہِ کِنۍ ژراژر تہِ وننہٕ چھُس یِوان۔ یۄدوَے اِندرِیَن سُہ وٕچھنہٕ سُہ چھُنہٕ یِوان۔ یۄدوَے اِندرِیَن سُہ وٕچھنہٕ چھُنہٕ یِوان۔ باسان سُہ اَسہِ سارنٕے زَن چھُ دوٗر، مگر پرٛٮ۪تھ کٲنٛسہِ اَندَر نیٚبرٕ روٗزِتھ سُہ سارنٕے سۭتۍ سۭتۍ ہمیشہٕ روزان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 16ہِم شلوک۔ اویکتم چ بھوتیشو ویوکتم ایو چ ستھتم۔ بھوت بھرتر چ تت گییم گرہشنو پربھوشنو چ۔ اَمیُک عرض۔ سارنٕے جیٖوَن نِرجیٖوَن منٛز روٗزِتھ یۄدوَے الگ الگ چھُس بہٕ باسان، مگر سمپوٗرن تہٕ پریپوٗرن چھُس تیُتھ کُنُے ادرش آکاش یُتھ وٕچھنہٕ یِوان۔ برہما وشنو مہیش روٗپس منٛز اُتپتہِ پالن تہٕ سمہار کران، ییٚمہِ کِنہِ کُن تہٕ کیول چھُس ژراژر ترٛزگتُک پرم برہم وننہٕ یِوان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 17ہِم شلوک۔ جیوتشام اپی تت جیوتی تمسا پرم اُچیتے۔ گیانم گییم گیان گمیم ہردی سروسیہ ادھشٹھتم۔ اَمیُک ارتھ۔ جیوتین ہُنٛد جیوتی سُہ برہم جیوتی، ترٛزگتس گاشُک پرکاش ہاوان۔ گیانُک سُہ آگُر تہٕ گیانُک چھُ لکش سُے، اندھکار نٮ۪برٕ روٗزِتھ نِراکار۔ اندھکار نٮ۪بر روٗزِتھ نِراکار۔ سُے پرم برہم گژھِ تگُن پرزناوُن پرٛٮ۪تھ أکِس ہردیس منٛز یُس روزان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 18ہِم شلوک۔ اِتی کھیترم تتھا گیانم گییم چ اُکتم سماستہ۔ مت بھکتا ایتد وگیای مت بھاوای اُپپجیتے۔ اَمیُک عرض۔ بوٗزِتھ یہِ کھیتر تہٕ کھیتر گُکُے گیان، بیٚیہِ زاننَس یوگہِ پرماتما۔ یُتھ وقت میون اَتھ سٲرسٕے چھُ سمجھان، میٲنِسٕے سوروٗپس چھُ سُے پراران۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 19ہِم شلوک۔ پرکرتم پُرشم چیو ودھی انادی اُبھاو اپی۔ وِکاران چ گُنان چیو وِدھی پرکرتی سمبھوان۔ اَمیُک عرض۔ سنسار پرکرت بیٚیہِ سٲری زِو، ہے ارزن انادی یِمن سارنٕے زان۔ وِکار راگ دیشس ہِوی اَتھٕ یِم تہِ آسان، سۭتۍ ہٮ۪تھ پرٛکرٕژ ہٕنٛدِ ترٛٮ۪نوَے گۄن۔ یِم سٲری گۄن سۭتۍ ہٮ۪تھ وِکار، یہِ سورُے کینٛہہ پرٛکٕژ ہٕنٛز اُتپتی زان۔ اَمہِ گیانُک ویاکھیان پانے کران، 23مہِ ادھیایہِ منٛز چھُ کرشن بھگوان۔ 20ہِم شلوک۔ کاریہ کارن کرترتوے ہیتو پرکرتی اُچیتے، پُرشاہ سُکھ دُکھانام بھوکترتوے ہیتو اُچیتے۔ اَمیُک عرض۔ پرٛکرتی کارن تہٕ پرٛبھاو وننہٕ یِوان۔ سنسارس منٛز یہِ کینٛہہ چھُ سپدان۔ جیٖوس مگر یہِ شریٖرے وننہٕ یِوان۔ سۄکھ دۄکھ کُے چھُے کارن بنان۔ اَمہِ گیانُک ویاکھیان پانے کران، 23مہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 21ہِم شلوک۔ پُرشا پرٛکرتِستھا ہے بھُنکتے پرٛکرتی جان گُنان، کارنم گُن سنگو اسہِ ست است یونہِ جنمسو۔ اَمیُک عرض۔ پدارتھ پرٛکرٕژ ہٕنٛدٮ۪ن ترٛٮ۪ن گۄنن ہٕنٛدۍ ییٚتھِ جگتس چھِ جیٖوس بھوگٕنۍ پٮ۪وان، تِکیٛازِ یِم ترٛٮ۪نوَے گۄن چھِ سنسارس بیٚیہِ پرٛکرتی سۭتۍ سۭتۍ روزان، ییٚمہِ کِنۍ جیٖوس نٔوِس جنمس منٛز ادم اُتم یونہِ جنم میلان۔ اَمہِ گیانُک ویاکھیان پانے کران، 23مہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 22ہِم شلوک۔ اُپدرشٹا انُمنتا چ بھرتا بھوکتا مہیشورہ، پرماتما اِتی چ اپی اُکتہ دیہے اسمِن پُرشہ پرہ۔ اَمیُک ارتھ۔ یَتھ شریٖرس منٛز یۄس چھِ یہِ آتما، تٔتھۍ وَنان پٔزی پٲٹھۍ پرماتما۔ اَمہِ کُے سُہ سٲمی ایٖشور تہٕ ساکشی شۄدھ سچدانند گن روٗپس منٛز برہما وشنو مہیش روٗپی بِہِتھ اُتپتی پالن تہٕ سمہار کران۔ اَمہِ گیانُک ویاکھیان پانے کران، 23مہِ ادھیایہِ منٛز شری کرشن بھگوان۔ اَمہِ گیانُک ویاکھیان پانے کران، 23مہِ ادھیایہِ منٛز شری کرشن بھگوان۔ ہرے کرشنا۔ آز مہرا پٔرۍ 22 شلوک، پگاہ پرو۔ وُنیُک تام پٔرۍ اَسہِ اَتھن 22 شلوک، آز پرو 23ہِم شلوک۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ یو ایوم ویتھی پُرشم پرکرتم چ گُنیہ سہ، سروتھا ورتمانوپی ن س بھویو ابھیجایتے۔ اَمیُک عرض۔ یُس ییٚمہِ جگتٕچ پرٛکرت چھُ سمجھان، سۭتۍ ہٮ۪تھ ترٛٮ۪ن گۄنن ہٕنٛز یہِ پرٛکرِیا، انتہٕ کریایہِ سارنٕے جیٖون ہٕنٛز، بیٚیہِ سمجھِتھ تِمن ہُنٛد آچار ویچار، زیٖوَس یِتھِس مُکتی چھِ سُنِشچِت، میٖلِتھ پرم آتما تہٕ آتما۔ آواگمنُک زال تس چھُ ژھٮ۪نان، پُنرجنمس یُتھ زیٖونہٕ یِوان۔ اَمہِ گیانُک ویاکھیان پانے کران، 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 24ہِم شلوک۔ دھیانین آتمنی پشینتی کیچت آتمانم آتمنا، انیہ سانکھین یوگین کرم یوگین چ اپرے۔ اَمیُک عرض، سُے پرماتما کینٛہہ منُش وٕچھِتھ ہٮ۪کان، سوٗکشم بۄدی ہٕنٛزِ شکتی سۭتۍ۔ دھیان یوگ کِنہِ پننِسٕے ہردیس منٛز سنژتھ من تھٲوِتھ تہٕ شانت سوبھاو۔ کینٛہہ تس گیان یوگ سۭتۍ پرٛزناوان، نِشکام کرم یوگ کینٛہہ تس وٕچھان۔ اَمہِ گیانُک ویاکھیان پانے کران، 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 25ہِم شلوک۔ انیہ تو ایوم اجاننتہ شرُتوا انیبھیہ اُپاستے، تے اپی چ اتِترنتی ایو مرتم شرُتی پراینا۔ 25مہِ شلوکُک ارتھن۔ بے خبر اَمی گیان نِش کینٛہہ اِنسان روٗزِتھ کُنہِ تہِ کارن اَمہِ نِش دوٗر۔ یِتھۍ منُش یۄدوَے مہا پُرشس نِش بوٗزِتھ پرٛاوان ادھیاتمِک گیان، یِتھِس منشس بھکتی بھاو پانے یِوان، کٔرِتھ ست سنگ میون کیٖرتن بھجن۔ پرمیشور اُپاسنا سُہ یِتھ کٔنۍ کران، بوٗزِتھ لگاتار بھکتی ہُنٛد گیان۔ یُتھ منُش تہِ مُکتی پرٛٲوِتھ چھُ ہٮ۪کان، چھُس ژھٮ۪نان آواگمنُک زال۔ اَمی گیانُک ویاکھیان پانے کران، 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 26ہِم شلوک۔ یاوت سنجایتے کنچت ستوم ستھاور جنگمم، کھیتر کھیترگیہ سنیوگات تت ودھی بھرترشبھ۔ اَمیُک عرض، یتھ سنسارس منٛز ہے ارجن یِم سٲری ژٕ زیٖو نِرزیٖو چھُکھ وٕچھان، کھیتر تہٕ کھیترگیہ سنیوگ سۭتۍ کیول یِہُنٛد استتو آسان۔ اَمہِ گیانُک ویاکھیان پانے کران، 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 27ہِم شلوک۔ سمم سرویشو بھوتیشو تشٹھنتم پرمیشورم، ونشیتستو اونشینتم یہ پشیتی س پشیتی۔ اَمیُک ارتھ، سارنٕے نِرزیٖون تہٕ زیٖون ہٕنٛدِس نشور شریٖرس اندر یُس وٕچھان، اوِناشی تس پرمیشورس بِہِتھ آتما بٔنِتھ چھُ اَتھ منٛز سُہ پانے۔ سمجھِتھ یہِ آتما ناش رٔہِتھ تہٕ سمبھاو پرمیشورس یتھارتھ سُے زانان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 28ہِم شلوک۔ سمم پشین ہی سروتر سم اوستھتم ایشورم۔ ن ہنسیت آتمنا آتمانم تتو یاتی پرام گتم۔ اَمیُک ارتھ، یُس منُش سمبھاو روٗزِتھ وٕچھِ تس پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ وِزِ تہٕ منٛزٕ پرٛٮ۪تھ زیٖوس، زٲنِتھ پرمیشور چھُم منس منٛز، یُتھ منُش زانٛہہ چھُنہٕ برٛشٹ گژھان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 29ہِم شلوک۔ پرکرتیا ایو چ کرمانی کریمانانی سروش، یھ پشیتی تتھا آتمانم اکرتارم س پشیتی۔ اَمیُک ارتھ، پرمیشور آدیش انسار چھُ منشس شریٖر پرکرت بناوان۔ سٲری منش اَمی شریٖرٕکہِ کارن سۄکھ دۄکھ باپتھ کرم چھِ کران۔ اَتھ منٛز آتمایہِ ہُنٛد نہٕ کانٛہہ تہِ یوگدان۔ یتھارتھ وٕچھِ سُے یُس یہِ سمجھان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 30ہِم شلوک۔ یدھا بھوت پرتھک بھاوم ایکستھم انوپشیتی، تتو ایو چ وستارم برہم سمپدیتے تدھا۔ اَمیُک ارتھ، کٔرِتھ ویستار پانس سُہ پرماتما، بِہِتھ الگ الگ سارنٕے زیٖون منٛز، بیوٚن بیوٚن روٗپن تہٕ بیوٚن بیوٚن شریٖرن، مگر یُس منُش تس اکوے سمجھان، پرٛزناوِ پرمیشورس زٲنِتھ کُنُے، پرم دھامس یُتھ منُش چھُ پرٛاوان۔ اَمی گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 31ہِم شلوک۔ انادِتوات نرگنتوات پرماتما ایم اوییہ، شریرستھو اپی کونتیہ ن کروتی ن لیپیتے۔ اَمیُک عرض، انادی اویناشی نرگن نراکار دویہ آتما پرماتما ہے ارجن۔ روٗزِتھ شریٖرس منٛز جیٖون ہٕنٛدٮ۪ن نہ کینٛہہ یہِ کران، نہ چھِ لِپت گژھان۔ شاشوت درشٹی وٲلۍ چھِ وٕچھِتھ ہٮ۪کان شریٖرس منٛز آتمایہِ ہُنٛد پرٛبھاو۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 32ہِم شلوک۔ یتھا سروگتم سوکشم یاد آکاشم ن اُپلیپیتے۔ سروتر اوستھتادیہے تتھا آتما ن اُپلیپیتے۔ اَمیُک عرض۔ یۄتھ دیوے چھُ آکاش سدرش سرویاپی، کُنہِ جایہِ کٲنٛسہِ سۭتۍ نہٕ یہِ میلان۔ تِتھَے کٔنۍ شریٖرس منٛز تہِ چھِ آتما، مگر شریٖر تہٕ آتما الگ چھِ روزان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیاے منٛز شری کرشن بھگوان۔ 33ہِم شلوک۔ یتھا پرکاشیتی ایکः کرتسنم لوکم اِمم روِः۔ کھیترم کھیتری تتھا کرتسنم پرکاشیتی بھارت۔ اَمیُک عرض۔ سٲرِسٕے برہمانڈس اَکوے سِریہِ بھگوان، یِتھ پٲٹھۍ پرکاش سۭتۍ پرٛزلاوان، تِتھَے کٔنۍ سٲرِسٕے شریٖرس یہِ آتما چیتنا شکتی ہُنٛد پرکاش دِوان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 34ہِم شلوک۔ کھیتر کھیترگیو ایوم انترم گیان چکشُشا۔ بھوت پرکرتی موکشم چ یے وِدُو یانتی تے پرم۔ اَمیُک عرض۔ کھیتر تہٕ کھیترگیس بھید کیٛاہ چھُ آسان؟ شریٖر تہٕ شریٖرس زانن وول یتھ ونان۔ گیان نیترو سۭتۍ یس یہِ فِکرِ تران، پرم برہم سُنٛد سمجھِتھ یہِ تتو گیان۔ مہاتما یِتھِس منشس وننہٕ یِوان، یتھارتھ وٕچھِتھ پرم برہمس سُہ میلان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ گیان بیٚیہِ گیان زانن وول اِنسان، ہٮ۪تھ چیتنا شکتی ہُنٛد گیان۔ اَمہِ گیانُک ویاکھیان پانے کران 13ہمہِ ادھیایہِ منٛز شری کرشن بھگوان۔ 13ہِم ادھیاے مہرا وٲژ اَنٛد۔ اوم تت ست اِتی شریمد بھگوت گیتاسُ اُپنِشدسُ برہم ودیایام یوگ شاسترے شری کرشن ارجن سنوادے کھیتر کھیترگ وبھاگ یوگ نام تریودشو ادھیایہ۔ ہری اوم، ہری اوم، ہری اوم تت ست۔